أکِس مُسلمان سٕنٛدِس دِلس اندر گژھِ آسُن سٮ۪ٹھاہ زیادٕ عزت، مقام، مرتب، واریاہ زیادٕ صحابہ کرام رضوان اللہ علیہم اجمعینن ہُنٛد۔ مُسلمانو، جنتٕچ ساروی کھۄتہٕ بٔڑ خوشی کیٛاہ میلہِ جنتین؟ سُہ گوٚو اللہ رب العزت سٕنٛز رضامندی، خوشنودی۔ رۄبِ کائنات گژھِ نہٕ یِمن زٕہٕے تہِ ناراض۔ اور صحابہ کرام رضوان اللہ علیہم اجمعینن ہٕنٛز شان وٕچھِو تُہۍ، مقام تہٕ مرتب وٕچھِو تُہۍ، بُلندی وٕچھِو تُہۍ۔ رۄبِ کائناتن کٔر یِمن ییٚتھۍ زندگی اندر یہِ شان شوکت، یہِ مقام عطا۔ مگر مُسلمانو، تُہۍ سوٗنٛچِو، اللہ رب العزت سُنٛد وصف، صفت کیٛاہ؟ عالم الغیب۔ رۄبس ٲس نہ پتہ کہِ یہِ معاملہٕ یی درپیش۔ رۄب یِتھ پٲٹھۍ حالُک علم زانن وول چھُنہ، یِتھے پٲٹھۍ من و عن مستقبلس متعلق تہِ علم تھاون وول، زانن وول۔ کیٛاہ رۄبس ٲس نہ تیٚلہِ نعوذ باللہ پَیی کہِ ہے بٕتھِ ہسا گژھِ جنگِ جمل، جنگِ صفین، نہروان، پانہٕ ؤنۍ ہسا گژھِ مُسلمانن صحابہن اختلاف؟ مگر رۄبن تمہِ باوجوٗد فرمو رضی اللہ عنہم ورضوا عنہ، رۄبن فرمو تمہِ باوجوٗد ورضوان من اللہ اکبر۔ رۄبن فرمو تمہِ باوجوٗد بہٕ چھُس یِمن رٲضۍ۔ اور رۄبن کوٚر بیان رحماء بینہم، یِم ٲسۍ سُہ پانہٕ ؤنۍ نرم مزاج، یِم ٲسۍ سُہ پانہٕ ؤنۍ یتھ أسۍ ونو ریٖشمٕکۍ پٲٹھۍ نرم، یِم ٲسۍ سُہ پانہٕ ؤنۍ حُسنِ ظن تھاون وٲلۍ، یِم ٲسۍ سُہ پانہٕ ؤنۍ أکِس اکھ اکرام تہٕ عزت کرن وٲلۍ۔ ژٕ چھِ آز دپان تِمن ٲس نعوذ باللہ نفرت۔ چون چلیا وۄنۍ کِنہٕ قرآنِ حکیٖمُک چلہِ؟ ییٚمۍ زن صحابہ تھٲے ٹٲٹھۍ مُسلمانو، تٔمی تھوو حقیٖقتس اندر ٹوٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور مُسلمانو، ییٚمۍ زن صحابہن سۭتۍ بغض تھوو، نفرت تھوو، تِمن کوٚرُن کرٹیسائز، تٔمی تھوو اصلس اندر بغض تہٕ نفرت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ ومن آذاہم فقد آذانی ومن آذانی فقد آذی اللہ۔ ییٚمۍ زن صحابہن دِتۍ نا تکلیف، چاہے زبٲنۍ سۭتۍ، چاہے انگشت نمٲیی کٔر، چاہے قلمہٕ سۭتۍ کتابن اندر درج تھووُن، یِمو تمامو کٔر توہین، تکالیف دِتۍ یِمو صحابۃ الکبار رضوان اللہ علیہم اجمعینن۔ اور رسول کریم صلی اللہ علیہ وسلمو فرمو، یِمو یِمن دیُت تکلیف، تٔمی دیُت حقیٖقتس اندر تکلیف جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ گوٚو مُسلمانو، یہِ رۄبن کٔر یِہِنٛدۍ تعریٖف بیان پرٛانٮ۪ن کِتابن اندر تہِ تہٕ قرآنِ حکیٖمس اندر گٔے أتھۍ سۭتۍ۔ تمیُک مطلب گوٚو، اگر وۄنۍ ژےٚ رۄب کرِ رحم کٲنٛسہِ صحابیَس مُتعلق بدگُمٲنی تھٲوِتھ یا بدگُمٲنی پھٔہلٲوِتھ، سُے ظنُک گوٚوُکھ شِکار کٲنٛسہِ صحابیَس مُتعلق، یاد تھٲوِزِ، ژٕ چھُکھ قرآنِ حکیٖم چہِ نَژھِ کران اِنکار۔ ژٕ چھُکھ قرآنِ حکیٖمس کران اِنکار۔ اگر اِنسان اکھ آیت کیٛاہ چھِ کتھٕے، اِوٕن سِنگل وٲڈ، اگر أکِس لفظس کرِ نا، أکِس لفظس کرِ اِنکار قرآنِ حکیٖمس، سُہ چھُنہٕ مُسلمان کینٛہہ، یاد گژھِ تھاوُن۔ گوٚو، یُس وۄنۍ صحابہن کرِ کرٹیسائز، تٔمۍ کتھ کوٚر اصل میں کرٹیسائز، ڈائریکٹلی انڈائریکٹلی؟ قرآنِ حکیٖمس۔ تٔمۍ کوٚر کرٹیسائز جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مُسلمانو، ابو زرعہ رازی رحمۃ اللہ علیہ چھِ اکھ بٔڑ بار امام۔ الکفایہس اندر چھِ تِم فرماوان، اذا رأیت رجلا ینتقص احدا من اصحاب رسول اللہ صلی اللہ علیہ وسلم فاعلم انہ زندیق۔ اللہ اکبر۔ فرماوان کہِ اگر ہسا کانٛہہ انسان وٕچھُن تۄہہِ، کانٛہہ شخص وٕچھُن تۄہہِ، کٲنٛسہِ تہِ أکِس صحابیَس کرٹیسائز کران، تنقیٖص کران، بُرٕ بلہٕ ونان، فاعلم، تُہۍ زٲنِو، انہ زندیق، سُہ چھُ زندیق انسان۔ تمام تعریف، حمد و ثنا، شکر، بزرگی تہٕ برتری اللہ وحدہ لا شریکس حق تہٕ سزاوار، ییٚمۍ اللہ رب العزتن اسہِ زندگی ہُنٛد ژونٛگ چھُ وُنہِ تہِ روشن تھوٚومُت، امہِ موٗجوٗب تاکہِ انسان مُسلمان کرِ یتھ زندگی اندر رختِ سفر تیار، زادِ راہ تیار، تمہِ دۄہ خٲطرٕ یُس زن سٮ۪ٹھاہ خطرناک دۄہ آسہِ۔ وۄنۍ اللہ رب العزتن چھُ اسہِ وُنہِ تہِ زندگی ہُنٛد یہِ ژونٛگ دزوُن تھوٚومُت، اَوٕ موٗجوٗب تاکہِ أسۍ کرو تتھ دارالبقا خٲطرٕ یہِ زندگی صرف، اعمالِ صالحات کرو ییٚتہِ زندگی اندر۔ اللہ رب العزت کرِ تمہِ دۄہ کامیاب، یتھ دۄہس متعلق رۄبِ کائناتن بیان کوٚر، فمن زحزح عن النار وأدخل الجنة فقد فاز، کہِ یُس تہِ انسان جہنم کہِ عذاب نِش، نارٕ نِش بچاونہٕ آو، جنتس اندر آو دٲخل کرنہٕ، سُہ انسان گوٚو کامیاب تہٕ کامران۔ بٔڑ کامیٲبی لٔب تٔمۍ انسانن، ییٚمِس زن یہِ شرف رۄبِ کائنات گوٚو عطا کران۔ بہرحال، اللہ رب العزت سٕنٛدٮ۪ن حمد و ثنا، شکر و صفاتس سۭتۍ ٲسِن لاتعداد درود و سلام تمام انبیاء کرام صلوات اللہ علیہم اجمعینن، بالخصوص ییٚمہِ اُمت کِس رہبر کامل برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن، یِمو زن تہِ سورُے خٲر بوو یُس اکھ انسان اپنٲیِتھ اللہ رب العزتس نزدیٖک سپدِ اور جنتس اندر دٲخل گژھِ، اور تہِ سورُے شر بووُکھ اور تمہِ نِش کٔرِکھ باخبر کہِ پرٛٮ۪تھ کُنہِ شر نِش روٗزِو تُہۍ دوٗر، اللہ رب العزت گژھِ تۄہہِ رستگار کرُن دُنیاہس اندر تہِ، ٲخرتس اندر تہِ۔ انشاء اللہ الرحمن کرو أسۍ آز بیٚیہِ اکہِ لٹہِ۔ پٔتمِس جمعہس اندر ٲسۍ أسۍ بیان کران تھوڑا صحابہ کرام رضوان اللہ علیہم اجمعینن متعلقٕے، خصوصی طور حسنین کریمین رضی اللہ عنہما متعلق۔ آز یی مطلق تمام صحابہن متعلق بیان کرنہٕ انشاء اللہ الرحمن۔ أسۍ چھِ وٕچھان، ییٚلہِ أسۍ پرو صحیح بخاری یا صحیح مسلم تہِ، ابو سعید خدری رضی اللہ تعالیٰ عنہ چھُ فرماوان کہِ ییٚلہِ اللہ رب العزت جنتین جنتس اندر دٲخل کرِ اور اتہِ گژھِ مخاطب رۄبِ کائنات یِمن جنتین سۭتۍ، فرمایکھ کہِ اے جنتیو، تِم گژھن سٲری حٲضِر۔ جنتی دِن جواب، اے سانہِ رۄبہٕ، أسۍ چھِ تُہنٛدِس خدمتس اندر حٲضِر، سٲرٕے بلٲیی خٲر چھِ تُہنٛدنٕے دستِ مقدسن اندر۔ اللہ رب العزت پرژھِ یِمن، کیٛاہ تُہۍ چھِوا خۄش؟ اور یِم جنتی دِن جواب، اے سانہِ رۄب، أسۍ کیٛازِ آسو نہٕ خۄش؟ تۄہہِ کوٚروٕ اَسہِ تہِ سورُے عطا، یہِ نہٕ تۄہہِ کٲنٛسہِ مخلوٗقس چھُو عطا کوٚرمُت۔ اللہ رب العزت فرمایہِ یِمن، کیٛاہ بہٕ دِمہٕ نا تۄہہِ اَمہِ کھۄتہٕ افضل تہٕ بہتر نعمت، انعام؟ جنتی پرژھن، اے سانہِ رۄبہٕ، اَمہِ کھۄتہٕ افضل تہٕ بہتریٖن چیٖز کیٛاہ ہیٚکہِ ٲسِتھ؟ کۄس نعمت ہیٚکہِ ٲسِتھ؟ اللہ رب العزت کرِ بیان کہِ بہٕ چھُسو تۄہہِ آز پنٕنۍ خوشنوٗدی تہٕ رضامندی تۄہہِ پٮ۪ٹھ نٲزِل کران۔ یعنی أزکہِ پتہٕ گژھِ نہٕ تۄہہِ زٕہٕے تہِ ناراض حضرت اللہ جل وعلا۔ رۄبِ کائنات سٕنٛز خوشنوٗدی تہٕ رضامندی میلہِ یِمن تمام جنتین۔ اور مسلمانو، رۄب سٕنٛز خوشنوٗدی، رضامندی چھِ ساروی کھۄتہٕ بٔڑ نعمت، اگر أکِس انسانس شعوٗر آسہِ، اگر مسلمانس تیُتھ وِجن آسہِ، سۄ نظر آسہِ۔ أتھۍ نعمژِ متعلق چھُ اللہ رب العزت سورۃ التوبہس اندر بیان کران۔ رۄب چھُ فرمان، وعد الله المؤمنين والمؤمنات جنات تجري من تحتها الأنهار، کہِ اللہ رب العزتن چھُ وعدٕ کوٚرمُت مومنیٖنن، مردن، مومناتن، مستوراتن جنتُک، تمہِ جنتُک چھُنکھ وعدٕ کوٚرمُت، ییٚمہِ جنت بٔنۍ کِنۍ آسن نہرٕ پکان۔ تِمنٕے باغاتن، تِمنٕے جنتن ہُنٛد چھُ رۄبِ کائنات وعدٕ کران، تِمن بٔنۍ کِنۍ آسن نہرٕ رواں دواں۔ خالدین فیہا، اور اتھ منٛز روزن یِم ہمیشہِ۔ ومساکن طیبۃ فی جنات عدن، اور اتھ منٛز آسہِ اہنٛدِ خٲطرٕ رہائش گاہ، اہنٛدِ خٲطرٕ مکان، اہنٛدِ خٲطرٕ جاے، سۄ آسہِ سٮ۪ٹھاہ پاکیزٕ، سۄ آسہِ خوٗبصوٗرت، اور یتھ اندر یِم ہمیشہِ روزن۔ رۄب فرمان، وۄنۍ اہم پوینٹ، رۄب فرمان، ورضوان من اللہ اکبر۔ رۄب کرن بیان، بس رضامندی، خوشنوٗدی اللہ رب العزت سٕنٛز، یۄس زن ساروی کھۄتہٕ بٔڑ، یہِ میلہِ یِمن جنتین۔ گوٚو اللہ رب العزت سٕنٛز خوشنوٗدی، رضامندی، یہِ بوٚڑ انعام، امہِ سۭتۍ یِن نوازنہٕ تمام جنتی۔ اللہ اکبر۔ رۄب کران بیان، ذلك هو الفوز العظيم، بس یِہے چھِ ساروی کھۄتہٕ بٔڑ کامیٲبی در دربارِ حضرت اللہ جل وعلا۔ مسلمانو، تُہۍ کٔرۍزیو غور و فکر۔ رۄب چھُ فرمان، یہِ بٔڑ کامیٲبی، یہِ رضامندی، خوشنودی کرٕ بہٕ جنتین عطا۔ مگر ییٚلہِ قرآنِ حکیٖم تُہۍ پٔرِو، یہِ خوشنودی، یہِ رضامندی کٔر رۄبِ کائناتن یتھ زندگی اندرٕے عطا کٕمن؟ تمام صحابہ کرام رضوان اللہ علیہم اجمعین۔ یہِ بوٚڑ انعام کوٚر رۄبِ کائناتن تمام تمن نفوسِ قدوسین عطا، یمن ہُنٛد اکھ انسان بار بار تھکُن گژھِ۔ واللہ العظیم گژھِ نہٕ زٕہٕنۍ تہِ اکھ انسان، اکھ مسلمان تھکُن تِہنٛد تعریف کران کران۔ کیازِ؟ صحابہ کرام رضوان اللہ علیہم اجمعین چھنہٕ عام شخصیت تہٕ حیثیت کینٛہہ۔ تِم چھِ قرآنی شخصیت، تِم چھِ شریعت چہِ شخصیت، یمن زن رۄبِ کائناتن بہرحال پرانٮ۪ن کتابن اندر تہِ سٮ۪ٹھاہ تعریف کٔرۍ اور یتھ کلامِ حکیمس اندر تہِ گوٚو سٮ۪ٹھاہ تعریف کران صحابہ کرام رضوان اللہ علیہم اجمعینن حضرت اللہ جل وعلا۔ أکِس مسلمان سٕنٛدِس دِلس اندر گژھِ آسُن سٮ۪ٹھاہ زیادٕ عزت، مقام، مرتب، واریاہ زیادٕ صحابہ کرام رضوان اللہ علیہم اجمعینن ہُنٛد۔ مسلمانو، جنتٕچ ساروی کھۄتہٕ بٔڑ خوشی کیٛاہ میلہِ جنتین؟ سُہ گوٚو اللہ رب العزت سٕنٛز رضامندی، خوشنودی۔ رۄبِ کائنات گژھِ نہٕ یِمن زٕہٕنۍ تہِ ناراض۔ اور صحابہ کرام رضوان اللہ علیہم اجمعینن ہٕنٛز شان وٕچھِو تُہۍ، مقام تہٕ مرتب وٕچھِو تُہۍ، بُلندی وٕچھِو تُہۍ، رۄبِ کائناتن کٔر یِمن ییٚتھۍ زندگی اندر یہِ شان شوکت، یہِ مقام عطا۔ رۄبِ کائنات چھُ بیان کران سورۃ التوبہس اندر، رۄب فرمان، والسابقون الأولون من المهاجرين والأنصار والذين اتبعوهم بإحسان رضي الله عنهم ورضوا عنه۔ رۄب فرمان، بیٚیہِ یِم سبقت کرن وٲلۍ ایمانس اندر، یعنی مہاجرین، بیٚیہِ انصار، اور بیٚیہِ تِم یِم زن یِمن بڑٕ بہترین اندازس اندر اتباع کرن، نیک نیت سان اِہنٛز پیروی کرن، یِمن پتہٕ پتہٕ پکن۔ اور رۄبِ کائنات فرمان، یِمن تمامن گوس بہٕ رٲضۍ، یِم تمام گٔے مےٚ رٲضۍ، یِمن تمامن چھُ رٲضۍ حضرت اللہ جل وعلا۔ گۄڈٕنیتھ چھُ مراد تمام مہاجرین، صحابہ کرام رضوان اللہ علیہم اجمعین، اور تمہِ پتہٕ چھِ مدینٕکۍ انصار، تمام صحابہ کرام رضوان اللہ علیہم اجمعین۔ اور مسلمانو، قیامتس تام برابر یُس تہِ انسان، یُس تہِ مسلمان نیک نیت سان، ثواب کہِ نیت، رٕتۍ پٲٹھۍ احسن اندازس اندر اتباع کرِ، اِہنٛدِس نقشِ قدمس لول برِ، تِمن تہِ کٔر یہِ انعام، یہِ رضامندی عطا حضرت اللہ جل وعلا ہن۔ تِمن تہِ چھِ رٲضۍ رۄبِ کائنات۔ رۄب فرمان، وَأَعَدَّ لَهُمْ جَنَّاتٍ تَجْرِي تَحْتَهَا الْأَنْهَارُ۔ رۄبِ کائنات فرمان، یِمن چھُ تِمن جناتن ہُنٛد وعدٕ آمُت کرنہٕ، یِمن بٔنۍ کِنۍ نہرٕ چھِ جٲری و سٲری، اور خالدین فیہا ابدا، یتھ منٛز یِم ہمیشہِ روزن۔ ذلک الفوز العظیم۔ رۄب فرمان، یِہے چھِ بٔڑ کامیٲبی رۄب سٕنٛدِ دربار۔ گوٚو، یہِ چھُ صحابہن عظمتُک دستار گوٚنٛڈمُت رۄبِ کائنات۔ أمِس رۄبِ کائنات عزت، مقام تہٕ مرتبہٕ کرِ عطا۔ اگر پوٗرٕ دُنیا یکجا گژھِ نا، ہرگز تہِ ہیٚکہِ نَس نہٕ یہِ عزت مقام چھیٖنِتھ۔ اور ییٚمِس رۄبِ کائنات، رۄب چٲنۍ کائناتس اندر ذلیل کرِ، تٔمِس ہیٚکہِ نہٕ کانٛہہ عزت عطا کٔرِتھ۔ یہِ گژھِ یاد تھاوُن مسلمانو۔ گوٚو، صحابہ کرام رضوان اللہ علیہم اجمعینن چھُ یہِ عظمتُک دستار گوٚنٛڈمُت رۄبِ کائنات۔ صحابہن چھِ عظمت کٔرمٕژ بیان رۄبِ کائناتن، صحابہن ہٕنٛدۍ تعریف چھِ کٔرمٕتۍ بیان رۄبِ کائناتن۔ گوٚو مسلمانو، اسہِ تہِ پزن صحابہن ہٕنٛدۍ تعریف بار بار بیان کرٕنۍ۔ أتھۍ منٛز چھِ خٲر، أتھۍ منٛز چھِ بلٲیی۔ اور امہِ پتہٕ دُنیاہس اندر ییٚلہِ أسۍ نظر چھِ تراوان، انبیاہو پتہٕ ساروی کھۄتہٕ افضل تریٖن انسان، تِم چھِ صحابہ کرام رضوان اللہ علیہم اجمعین۔ اور مسلمانو، صحیح بخاری، صحیح مسلمس اندر چھِ نبی کریم صلی اللہ علیہ وسلم ہو کوٚر بیان، خیر الناس قرنی ثم الذین یلونہم ثم الذین یلونہم۔ کہ بہترین زمان، قرن، صدی، بہترین وقت ہسا چھُ سون وقت، نبی رحمت صلی اللہ علیہ وسلم سُنٛد زمانہِ مبارک، اور تمہِ پتہٕ صحابہ، تابعین، تبع تابعین، یعنی یِم ترٛےٚ دور، یِمن ترٛٮ۪ن دورن کٔر ضمانت عطا حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور یِم لوٗکھ اتھ اندر پنٕنۍ زندگی بسر آسن کران، تِمن چھِ یہِ خوشخبری بوزناوان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مسلمانو، مسند احمدس اندر چھُ حدیث مبارکہ، سیدنا عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ کرن بیان کہ رسول کریم صلی اللہ علیہ وسلم فرمو، "ان اللہ نظر فی قلوب العباد فوجد قلب محمد صلی اللہ علیہ وسلم خیر قلوب العباد۔" کہ اللہ رب العزتن ترٛوو تمام پننٮ۪ن بندن ہٕنٛدٮ۪ن دلن کُن نظر اور ساروی کھۄتہٕ پاکیزٕ دل لوٚب رب کائناتن جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ اور فاصطفاہ لنفسہ، اور پتہٕ چُنُکھ پننہِ خٲطرٕ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فابتعثہ برسالتہ، اور رسالتُک دستار گوٚنٛڈُکھ نبی رحمت صلی اللہ علیہ وسلمس، یعنی مبعوث کٔرِتھ رسالت خٲطرٕ ٲخری نبی بنٲے جناب محمد رسول اللہ صلی اللہ علیہ وسلم رب کائناتن۔ اور امہِ پتہٕ ترٛوو رب کائناتن بیٛاکھ نظر تمام بندٕ سٕنٛدٮ۪ن دلن کُن۔ اور امہِ پتہٕ لٔبِن ساروی کھۄتہٕ پاکیزٕ دل تھاون وٲلۍ یِم نفوس قدوسی صحابہ کرام رضوان اللہ علیہم اجمعین۔ اور یِمے لوٗکھ، یِمے صحابہ کرام رضوان اللہ علیہم اجمعین چُنِن پننِس پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ، سٲتھی بنٲیِن تِہِنٛدۍ، وزراء بنٲیِن تِہِنٛدۍ، معاون مددگار بنٲیِن تِہِنٛدۍ، تمام صحابہ کرام رضوان اللہ علیہم اجمعین۔ اور بیٛاکھ اکھ اہم چیز فرمو رسول کریم صلی اللہ علیہ وسلم، فرمو، "فما رآہ المسلمون حسنا فہو عند اللہ حسن وما رآہ سیئا فہو عند اللہ سیء۔" اللہ اکبر۔ فرمو کہ اللہ رب العزت وٕچھِو کوتاہ مہربان چھُ صحابہ کرام رضوان اللہ علیہم اجمعین۔ کیازِ مسلمان چھُ اتٮ۪ن مراد گۄڈٕنیتھ صحابہ، مومنین چھُ اتٮ۪ن مراد گۄڈٕنیتھ صحابہ، تِکیازِ گۄڈٕنِکۍ ناقلین ٲسۍ صحابہ کرام رضوان اللہ علیہم اجمعین، یِمو زن نقل کوٚر قرآن سنت اسہِ تام۔ اور گۄڈٕنیتھ آو خطاب تِمنٕے کرنہٕ۔ رسول رحمت صلی اللہ علیہ وسلم فرمان، یہِ کینٛژھا مسلمانن ٹھیٖک چھُ باسان، صحیح چھُ باسان، رٕژر چھُ باسان، خٲر تہٕ بلٲیی چھُ باسان، سُے چھُ صحیح تہٕ رٕژر تہٕ خٲر بلٲیی آسان در دربارِ حضرت اللہ جل وعلا۔ رۄب چھُ تٔتھۍ ونان، یہِ چھُ خٲر۔ یتھ خٲر کم چھِ ونان؟ صحابہ کرام رضوان اللہ علیہم۔ یتھ رٕژر، یتھ بلٲیی ونان صحابہ، یہِ چھُ رُت چیٖز، تٔتھۍ چھُ رُت چیٖز ونان حضرت اللہ جل وعلا۔ اور یتھ زن خراب چیٖز، یتھ زن بُرٕ سمجھن، یتھ زن واریاہ خراب سمجھن صحابہ کرام رضوان اللہ علیہم اجمعین، رب کائنات تہِ تتھ دپان، یہِ چیٖز، یہِ چھُ بُرٕ چیٖز۔ رب ناپسند، یہِ کینٛژھا ناپسند چھُ صحابۃ الکبار رضوان اللہ علیہم اجمعین۔ مسلمانو، تُہۍ وٕچھِو، یِژھ عظمت کٔمِس میلے کائناتس اندر؟ کٲنٛسی نہٕ۔ صرف صحابۃ الکبار رضوان اللہ علیہم اجمعین۔ اور یِمن زن ییٖتیٛاہ رٕتۍ دِل ٲسۍ کہِ دِلس اندر ٲس بعض اوقات کینٛژن صحابہن راے وۄتلان کہِ یہِ گوٚژھ آسُن، یہِ گوٚژھ آسُن، یِتھ پٲٹھۍ گوٚژھ آسُن، یِتھ پٲٹھۍ گوٚژھ آسُن۔ رب کائنات اوس تمے انداز قرآن حکیم نٲزِل کران۔ اللہ اکبر۔ مسلمانوں، قربان ہو جاؤ ایسے صحابہ کرام رضوان اللہ علیہم اجمعین۔ اللہ اکبر۔ گوٚو مسلمانو، ییٚمہِ حدیث مبارکہٕ تل توٚر اسہِ سیوٚد فکرِ کہِ یِم تمام صحابہ کرام رضوان اللہ علیہم اجمعین، اہنٛز نیت آسہٕ واریاہ زیادٕ درست تہٕ صحیح، پاکیزٕ نیت تھاون وٲلۍ ٲسۍ یِم۔ اور اہم کتھ چھِ یہِ کہِ اللہ رب العزتن بنوو صحابہن ہٕنٛز پسند پنٕنۍ پسند، اور اللہ رب العزتن بنوو صحابہن ہٕنٛز ناپسند پنٕنۍ ناپسند، اور یہِ بنووُن قیامتس تام یِوان والٮ۪ن لوٗکن ہٕنٛدِ خٲطرٕ شریعت۔ اللہ اکبر۔ مسلمانو، ییٚتٮ۪ن تہِ رب کائنات فرمان، یا ایھا الذین آمنو، تتٮ۪ن چھُ گۄڈٕنیُک مصداق صحابۃ الکبار رضوان اللہ علیہم اجمعین۔ اللہ اکبر۔ اور وۄنۍ ییٚلہِ صحابہن تعریف کٔر رب کائناتن، مسلمانو، أکسٕے صحابی سٕنٛدۍ نہٕ کینٛہہ، بلکہِ تُہۍ وٕچھِو حدیث مبارکہٕ کِتابن اندر لگ بگ پرٛٮ۪تھ کٲنٛسہِ صحابی سٕنٛز تعریف کران رسول اکرم صلی اللہ علیہ وسلم جنرلس اندر۔ اور مُسلمانو، قرآنِ حکیٖمس اندر تہِ تہٕ قرآنِ حکیٖم برونٛٹھ یِم کِتابہٕ آیہِ نٲزِل کرنہٕ، تِمن اندر تہِ تعریٖف کران رۄبِ کائنات۔ گوٚو، اللہ رب العزت چھُ فرمان، محمد رسول اللہ والذین معہ اشداء علی الکفار رحماء بینہم۔ رب فرمان، محمد صلی اللہ علیہ وسلم چھِ اللہ رب العزت سٕنٛدۍ رسول صلی اللہ علیہ وسلم۔ اور یِم زن یِمن سۭتۍ چھِ، تِہُنٛد کردار کیٛاہ، تِہنٛدۍ اوصاف چھِ رۄبِ کائنات بیان کران۔ تِم ہسا چھِ کفرس پٮ۪ٹھ، کٲفرن پٮ۪ٹھ سٮ۪ٹھاہ زیادٕ شدیٖد، واریاہ زیادٕ شدیٖد۔ مگر رحماء بینہم، تِم چھِ پانہٕ ؤنۍ نرم، تِم چھِ پانہٕ ؤنۍ ماے تہٕ محبت کرن وٲلۍ۔ مُسلمانو، یُس ژےٚ بوزناوان چھُ، یُس ژےٚ کَن چھُے بَران، ہے، تِم ٲسۍ پانہٕ ؤنۍ نعوذ باللہ لڑٲے جھگڑٕ کرن وٲلۍ، تِمن اوس نعوذ باللہ پانہٕ ؤنۍ أکِس اکھ سُنٛد حسد، دُشمنی۔ چٲنۍ کتھ مانوا کِنہٕ قرآنِ حکیٖمٕچ کتھ مانو؟ رۄب دپان رحماء بینہم، ژٕ چھِ دپان تِمن ٲسۍ پانہٕ ؤنۍ نفرت، رۄب دپان رحماء بینہم۔ تِم ٲسۍ نرم پانہٕ ؤنۍ، تِم ٲسۍ ماے تہٕ محبت کرن وٲلۍ پانہٕ ؤنۍ۔ وۄنۍ چلیا چون کِنہٕ قرآنِ حکیٖمُک چلہِ؟ بعض اوقات چھِ واریاہ لوٗکھ کران اعتراض، ہے، یہِ اوس توٚتام، ییٚلہِ زن نبی رحمت صلی اللہ علیہ وسلم ٲسۍ دُنیاہس اندر بظاہر حیات، ییٚلہِ تِم ییٚمہِ دُنیا درٛایہِ، تَمہِ پتہٕ کیٛاہ کیٛاہ کوٚر تِمو؟ مگر مُسلمانو، تُہۍ سوٗنٛچِو، اللہ رب العزت سُنٛد وصف، صفت کیٛاہ؟ عالم الغیب۔ رۄبس ٲس نہ پتہ کہِ یہِ معاملہٕ یی درپیش۔ رۄب یِتھ پٲٹھۍ حالُک علم زانن وول چھُنہ، یِتھے پٲٹھۍ من و عن مستقبلس متعلق تہِ علم تھاون وول، زانن وول۔ کیٛاہ رۄبِ کائناتن ییٚمہِ ساتہٕ یِم آیتِ بینات نٲزِل کرِ، کیٛاہ نعوذ باللہ رۄبس ٲس نہ پَیی یہِ کینٛژھا یِتھ پٲٹھۍ یہِ معاملہٕ پیش؟ کیٛاہ رۄبس ٲس نہ تیٚلہِ نعوذ باللہ پَیی کہِ ہے بٕتھِ ہسا گژھِ جنگِ جمل، جنگِ صفین، نہروان، پانہٕ ؤنۍ ہسا گژھِ مُسلمانن صحابہن اختلاف؟ مگر رۄبن تمہِ باوجوٗد فرمو رضی اللہ عنہم ورضوا عنہ، رۄبن فرمو تمہِ باوجوٗد ورضوان من اللہ اکبر۔ رۄبن فرمو تمہِ باوجوٗد بہٕ چھُس یِمن رٲضۍ۔ اور رۄبن کوٚر بیان رحماء بینہم، یِم ٲسۍ سُہ پانہٕ ؤنۍ نرم مزاج، یِم ٲسۍ سُہ پانہٕ ؤنۍ یتھ أسۍ ونو ریٖشمٕکۍ پٲٹھۍ نرم، یِم ٲسۍ سُہ پانہٕ ؤنۍ حُسنِ ظن تھاون وٲلۍ، یِم ٲسۍ سُہ پانہٕ ؤنۍ أکِس اکھ اکرام تہٕ عزت کرن وٲلۍ۔ ژٕ چھِ آز دپان تِمن ٲس نعوذ باللہ نفرت۔ چون چلیا وۄنۍ کِنہٕ قرآنِ حکیٖمُک چلہِ؟ گوٚو مُسلمان گژھِ آسُن دوٗر اندیش، مُسلمانس گژھِ آسٕنۍ برابر نظر۔ رسول کریم صلی اللہ علیہ وسلم ہا کوٚر بیان، ترمذی شریف کہِ حوالہٕ، مسند احمدس اندر تہِ فرمووُکھ صحابہن متعلق۔ مُسلمانو، اکھ انسان، اگر تۄہہِ ؤنِو کانٛہہ انسان آز یا کانٛہہ تہِ دپہِ ہے پنُن زٔمیٖن جایداد ترٲیِو سا، نیٖرِو سا ییٚتہِ۔ پنُن اہل و عیال ترٲیِو سا، نیٖرِو سا ییٚتہِ۔ یہِ کینٛژھا وُمرِ تۄہہِ کمومُت آسہِ، سُہ ترٲیِو سا، نیٖرِو سا ییٚتہِ۔ تُہۍ مٲنِوا؟ تُہۍ دٔپِو کٲشِر پٲٹھۍ، أسۍ کرو خۄدکٔشی مگر نیرو نہٕ۔ یہِ چھِ انسان سٕنٛز فطرت عموٗمی طور۔ مگر تُہۍ وٕچھِو، نبی رحمت صلی اللہ علیہ وسلم ہا کوٚر ہجرتُک اعلان۔ اللہ اکبر۔ سٲتھی کُس آو مقرر کرنہٕ؟ یارِ غار ابا بکر صدیق رضی اللہ تعالیٰ عنہ ورضا۔ اللہ اکبر۔ اور مُسلمانو، نبی رحمت صلی اللہ علیہ وسلمو کوٚر اعلان، صحابہو دوٚپ، لوٚگ یہِ حظ سون مول موج بلاے یا رسول اللہ صلی اللہ علیہ وسلم۔ تُہُنٛد کلام تہٕ سون نہ مانُن، مفہوم۔ تُہنٛدِس کلامس چھِ أسۍ فدا کرن وٲلۍ پنُن پان۔ صحابہ روٗزۍ سٲتھی بٔنِتھ ہر ہمیشہٕ پرٛٮ۪تھ کُنہِ کٹھِن حالاتن اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مُسلمانو، یہِ چھُ آز سہل گژھان ونُن، صحابہو کٔر ہجرت، مگر یِم زانن تِمے یِمو زن وُمرِ اوس کمومُت، اصل پٲٹھۍ گرٕ بار اوسُکھ سنبھولمُت، بنومُت، اہل و عیال اوسُکھ تیار کوٚرمُت، مگر پتہٕ آوُکھ حُکم ہجرت کٔرِو سا، تِمو ژھُن یہِ سورُے ترٲیِتھ۔ اللہ اکبر۔ مُسلمانو، یِژھ قۄربٲنی ہیٚکہِ نہٕ اِنسان تصورس اندر أنِتھ۔ اِنسان چھُ بعض اوقات سونٛچان، تِم کَمہِ میٚژِ ہِنٛدۍ چھِ رۄبِ کائناتن ٲسمٕتۍ بنٲومٕتۍ؟ یہِ چھُنہٕ سہل کتھا کینٛہہ، یہِ چھُ ونان اِنسان، مگر یہِ چھُ کارِ دارن والن ونان۔ پتہٕ رۄب بچٲیِن، یِمنٕے صحابہن مُتعلق آسہِ کانٛہہ بد زبٲنی کران، غلط گُمان تھاوان۔ سۄ کۭژاہ بدقسمتی چھِ تیٚلہِ پتہٕ۔ گوٚو، تیُتھ بدقسمت اِنسان تہِ ہیٚکہِ نہٕ دُنیاہَس اندر ٲسِتھ۔ بہرحال، رسول کریم صلی اللہ علیہ وسلم ہا کوٚر بیان، فرمو، اللہ اللہ فی اصحابی، اللہ اللہ فی اصحابی، اللہ اللہ فی اصحابی۔ ترٛیٚیہِ لٹہِ فرمو رسول کریم صلی اللہ علیہ وسلم، کُنہِ جایہِ دۄیہِ لٹہِ، کُنہِ جایہِ ترٛیٚیہِ لٹہِ فرمو، اللہ تعالیٰ ہس کھوٗژزیو میانٮ۪ن صحابہ کرام رضوان اللہ علیہم اجمعینن متعلق۔ یۄس یہِ فرٛیز کٔر رۄبِ کائنات سٕنٛدۍ رسول صلی اللہ علیہ وسلم ہا بیان، ییٚلہِ انسان پران چھُ، امِچ تشریح ییٚلہِ تُہۍ پٔرِو، انسان چھُ پانے فکرِ تران۔ أتھۍ منٛزٕے چھُ گۄڈٕنیتھٕے کیٛاہ؟ ایکسٹریم فِیَر ریگارڈنگ صحابۃ الکبار رضوان اللہ علیہم اجمعین۔ صحابہن متعلق چھُ اتھ منٛز تیوٗتاہ زیادٕ ڈر کہِ انسان چھُ بعض اوقات سونٛچان 10 لٹہِ، 100 لٹہِ کہِ مےٚ گٔژھ نہٕ کانٛہہ روٚب بچِنۍ، کانٛہہ غلط فہمی نال ولٕنۍ صحابہن متعلق دلس اندر۔ کھوژان چھُ انسان ییٚلہِ تُہۍ یہِ فرٛیز پٔرِو۔ اور امہِ پتہٕ کیٛاہ فرمو؟ اللہ اللہ فی اصحابی لا تتخذوہم غرضا بعدی۔ اللہ اکبر۔ ہے مسلمانو، دُنیاہس منٛز زندگی بسر کرن والیو لوٗکو، کھوٗژزیو، کھوٗژزیو میانٮ۪ن صحابہن متعلق۔ یُتھ نہٕ مےٚ پتہٕ یِم ٹارگیٹ بنٲیِکھ، نشانہٕ بنٲیِکھ، یُتھ نہٕ یِمن کرٹیسائز کٔرِو۔ اور فمن احبہم فبحبی احبہم ومن ابغضہم فببغضی ابغضہم۔ اللہ اکبر۔ فرمو، یُس زن یِمن سۭتۍ محبت چھِ کران، صحابہن سۭتۍ چھِنہ محبت کران، یہِ چھِ ایمانُک حصہٕ۔ صحابہن سۭتۍ ٲسۍزیو محبت کران، زیادٕ محبت۔ یُس زن یِمن سۭتۍ محبت چھِ کران، سُہ چھُ میانہِ سببہٕ یِمن سۭتۍ محبت کران۔ کیٛاہ چھِ؟ کیٛازِ؟ یہِ چھُ فرمانِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یُس زن یِمن سۭتۍ بغض چھُ تھاوان، نفرت چھُ تھاوان، سُہ چھُ میانہِ سببہٕ یِمن سۭتۍ بغض تہٕ نفرت تھاوان۔ معنی تہٕ مفہوم گوٚو، یُس یِمن محبت چھُ کران، سُہ چھُ میانہِ ذٔریعہٕ محبت کران۔ یعنی ییٚمۍ زن صحابہ تھٲے ٹٲٹھۍ مسلمانو، تٔمی تھوٚو حقیقتس اندر ٹوٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور مسلمانو، ییٚمۍ زن صحابہن سۭتۍ بغض تھوٚو، نفرت تھوٚو، تِمن کوٚرُن کرٹیسائز، تٔمی تھوٚو اصلس اندر بغض تہٕ نفرت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ ومن آذاہم فقد آذانی ومن آذانی فقد آذی اللہ۔ ییٚمۍ زن صحابہن دِتۍ نا تکلیف، چاہے زبٲنۍ سۭتۍ، چاہے انگشت نمٲیی کٔرٕن، چاہے قلمہٕ سۭتۍ کتابن اندر درج تھوٚوُن، یِمو تمامو کٔر توہین، تکالیف دِتۍ یِمو صحابۃ الکبار رضوان اللہ علیہم اجمعینن۔ اور رسول کریم صلی اللہ علیہ وسلم فرمو، یِمو یِمن دیُت تکلیف، تٔمی دیُت حقیقتس اندر تکلیف جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر، اللہ اکبر۔ اور امہِ پتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلم، ومن آذانی فقد آذی اللہ، ییٚمۍ زن مےٚ دیُت تکلیف، تٔمی دیُت تکلیف حضرت اللہ جل وعلا۔ اور امہِ پتہٕ فرمووُکھ، فیوشک ان یأخذہ، کیٛاہ اللہ رب العزت چھُ تٔمِس بھرپوٗر بدلہٕ ہٮ۪وان وول۔ رۄبِ کائنات چھُ تٔمِس مواخذ کرن وول، ییٚمۍ زن ٹارگیٹ کٔرۍ کُم؟ صحابۃ الکبار رضوان اللہ علیہم اجمعین۔ گوٚو مسلمانو، حساس پزِ اَسہِ بنُن، حساس پزِ اَسہِ بنُن۔ واللہ العظیم، ییٚلہِ صحابہن ہٕنٛز سیرتِ طیبہ چھِنہ پران، انسانس چھُ کرٛیٚہن ماز ژھٮ۪ننس یِوان کہِ یِم کیٛاہ چھِ بنٲومٕتۍ ٲسمٕتۍ رۄبِ کائنات، یِہِنٛدۍ اوصاف کیٛاہ چھِ ٲسمٕتۍ۔ مسلمانو، نبی کریم صلی اللہ علیہ وسلم ہا فرمو، ییٚمۍ تہِ مےٚ دُنیاہس اندر احسان کوٚر نا، تٔمِس وول مےٚ دُنیاہس اندرٕے احسان نکھٕ۔ ییٚمۍ تہِ کُنہِ تہِ رنگہٕ احسان کوٚر، تٔمِس وول تمامن دُنیاہس اندرٕے احسان نکھٕ نبی کریم صلی اللہ علیہ وسلم۔ مگر فرمووُکھ، اکٲے شخصیت چھِ مسلمانو، ان من امن الناس علی فی صحبتہ و مالہ ابا بکر، ولو کنت متخذا من امتی لاتخذت ابا بکر، خلیلا من امتی لاتخذت ابا بکر۔ اللہ اکبر۔ فرمو کہِ ابا بکر صدیق رضی اللہ تعالیٰ عنہس متعلق فرمو کہِ أمۍ چھِم تیٖتیٛاہ زیادٕ احسان کٔرمٕتۍ، تیٖتیٛاہ زیادٕ احسان کٔرمٕتۍ۔ صحبت رٔنٛگۍ تہِ، مالہٕ رٔنٛگۍ تہِ، تیوٗتاہ زیادٕ چھُن أمۍ سپورٹ کوٚرمُت، سوٗدمُت۔ اور اگر مےٚ دُنیاہَس اندر کانٛہہ آسہِ ہا نا خلیٖل بناوُن، جگری یار بناوُن، دوست بناوُن، سُہ کُس آسہِ ہا؟ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ اور فرمو کہِ تمامن ہٕنٛدۍ احسان وٲلۍ نکھٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، مگر ہیوٚکُکھ نہٕ نکھٕ وٲلِتھ احسان ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ تیٖتیٛاہ احسان ٲسۍ تِمو کٔرمٕتۍ۔ اور پتہٕ فرمو کہِ اللہ رب العزت والہِ میانہِ بدل أمِس تمام احسان۔ ٲخرتس منٛز۔ گوٚو مُسلمانو، رۄب کٔرِن رحم، ییٚلہِ مےٚ یِمن یِژھن شخصیاتن تہِ بعض اوقات پتھ برونٛٹھ وٕچھُکھ، یِمن تہِ آو کرٹسایز کرنہٕ، نعوذ باللہ، یِمن تہِ دوٚپُکھ یِم گٔے غٲصِب، نعوذ باللہ من غضب اللہ۔ یپٲرۍ ٲسِو تُہۍ کران واہ واہ، یِمن تہِ چھُ علم، یِم تہِ چھِ دِوان ریفرنس۔ یپٲرۍ ٲسِو دپان تُہۍ ناو، ہُہ، یِمن چھُ یہِ لیکھِتھ، آسہِ ما کینٛہہ نتہٕ کینٛہہ، اتھ چھُ ڈاوُٹٕے۔ مگر قرآن حکیمس پٮ۪ٹھ آسہِ نہٕ بھروسٕے، رۄب دپان، رحماء بینہم تراہم رکعا سجدا یبتغون فضلا من اللہ ورضوانا۔ اللہ اکبر۔ رۄب دپان، تُہۍ چھِو نا وٕچھان یِم صحابہ، یِم ٲسۍ پانہٕ ؤنۍ ماے تہٕ محبت کرن وٲلۍ۔ مسلمانو، اور تُہۍ وٕچھِو اِہِنٛدٮ۪ن جبیٖنن پٮ۪ٹھ آثارِ سجود۔ اللہ اکبر۔ یِم ٲسۍ نہٕ خٲلی سٲنۍ پٲٹھۍ کرٛٮ۪کَے یوت دِوان، یِم ٲسۍ نہٕ کَتھَے یوت کران، یِم ٲسۍ پریکٹِکلی تَتھ فرمانِ مُقدسن، تِمن عالی شانِ فرمانِ مُقدسن جاے دِوان، یِم زَن نیران ٲسۍ از زبانِ درفشانِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ٲسۍ پریکٹِکل نموٗنہٕ تَمِکۍ۔ رۄب دَپان کہِ اِہِنٛد تعریٖف نہ چھُ قرآن حکیٖمَس منٛزٕے یوت کینٛہہ۔ مثلہم فی التورات، توراتس اندر، والانجیل، انجیلس اندر۔ رۄبن کٔرمٕتۍ اِہِنٛدۍ تعریٖف پرٛانٮ۪ن کِتابن اندر تہِ بیان۔ گوٚو مُسلمانو، ییٚلہِ رۄبن کٔرۍ اِہِنٛدۍ تعریٖف بیان پرٛانٮ۪ن کِتابن اندر تہِ تہٕ قرآن حکیٖمس اندر گٔے أتھۍ۔ تمیُک مطلب گوٚو، اگر وۄنۍ ژےٚ رۄب کٔرِن رحم کٲنٛسہِ صحابیَس مُتعلق بدگُمٲنی تھٲوٕتھ یا بدگُمٲنی پھٔہلٲوٕتھ، سُے ظنُک گوٚوُکھ شِکار کٲنٛسہِ صحابیَس مُتعلق، یاد تھٲوِزِ، ژٕ چھُکھ قرآن حکیٖم چہِ نَژھِ کران اِنکار۔ ژٕ چھُکھ قرآن حکیٖمس کران اِنکار۔ اگر اِنسان اکھ آیت کیٛاہ چھِ کتھٕے، اِوٕن سِنگل وٲڈ، اگر أکِس لفظس کرِ نا، أکِس لفظس کرِ اِنکار قرآن حکیٖمس، سُہ چھُنہٕ مُسلمان کینٛہہ، یاد گژھِ تھاوُن۔ گوٚو، یُس وۄنۍ صحابہن کرِ کرٹسایز، تٔمۍ کتھ کوٚر اصل میں کرٹسایز، ڈائریکٹلی انڈائریکٹلی؟ قرآن حکیٖم۔ تٔمۍ کوٚر کرٹسایز جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مُسلمانو، ابو زرعہ رازی رحمۃ اللہ علیہ چھِ اکھ بٔڑ بار امام۔ الکفایہس اندر چھِ تِم فرماوان، اذا رأیت رجلا ینتقص احدا من اصحاب رسول اللہ صلی اللہ علیہ وسلم فاعلم انہ زندیق۔ اللہ اکبر۔ فرماوان کہِ اگر ہسا کانٛہہ انسان وٕچھُن تُہۍ، کانٛہہ شخص وٕچھُن تُہۍ، کٲنٛسہِ تہِ أکِس صحابیَس کرٹسایز کران، تنقیٖص کران، بُرٕ بلہٕ ونان، فاعلم، تُہۍ زٲنِو، انہ زندیق، سُہ چھُ زندیق انسان، سُہ چھُنہٕ پتہٕ مُسلمان روزان، یاد گژھِ تھاوُن۔ جنرلس منٛز۔ گوٚو، مُسلمان کوتاہ حساس گژھِ بنُن۔ کمن مُتعلق؟ یِمن نفوسِ قدوسین مُتعلق۔ مُسلمانو، صحابہ چھِ قرآنی شخصیات۔ قرآن حکیٖمس اندر آیہِ یِمن ہٕنٛدۍ تعریٖف، بار بار آسِوٕ تۄہہِ بوٗزمُت۔ اور مُسلمانو، تمام صحابہ کرام رضوان اللہ علیہم اجمعین چھِ قطعی طور جنتی۔ اکھ گٔے ژور خلیفۃ المسلمین، گۄڈٕنیُک نمبر ابا بکر صدیق رضی اللہ تعالیٰ عنہ، دوٚیِم گوٚو عمر بن خطاب رضی اللہ تعالیٰ عنہ، ترٛیٚیِم گوٚو عثمان رضی اللہ تعالیٰ عنہ، ژوٗرِم گوٚو علی بن ابی طالب رضی اللہ تعالیٰ عنہ۔ تَمہِ پتہٕ گٔے پتہٕ باقٕے شےٚ، یعنی عشرہ مبشرات۔ پتہٕ گٔے تَمہِ پتہٕ تمام صحابہ کرام رضوان اللہ علیہم اجمعین۔ مُسلمانو، اکھ موجہ ٲس جنگِ احدس اندر۔ ییٚلہِ تتہِ کھلبلی گٔے جنگِ احدس اندر، واریاہ صحابہ آیہِ شہیٖد کرنہٕ، تِتر بِتر آو کرنہٕ ہورٕ یورٕ، واریاہ گٔے زخمی۔ اکھ موج چھِ پکان، بہٕ دِمہٕ ہا نظرا، مفہوٗم، تُہۍ پٔرۍزیو، بہٕ دِمہٕ ہا نظرا۔ أمِس ماجہِ چھُ شہیٖد یِوان کرنہٕ اتہِ پنُن خاندار، پنُن نیٚچُو تہٕ پنُن بوے۔ اللہ اکبر۔ یہِ چھِ پکان، أمِس چھِ دپان، موجہِ کوٚت؟ فلٲنۍ جایہِ۔ بہٕ وٕچھان رسول اکرم صلی اللہ علیہ وسلم چھا صحت و سلامت۔ خبر ٲس نا، افواہ ٲس نا گٔمٕژ، تِم آیہِ شہیٖد کرنہٕ۔ یہِ چھِ پکان، أمِس چھِ یِوان وننہٕ، موجہِ، چون خاندار گوٚو شہیٖد۔ یہِ چھِ پران، انا للہ و انا الیہ راجعون۔ یہِ چھِ دپان، کینٛہہ چھُنہٕ پرواے، کینٛہہ چھُنہٕ پرواے، مفہوٗم۔ امہِ پتہٕ پکان أمِس سمکھان بیٚیہِ مُسلمان، دپان چھِس، چون اولاد، چون نیٚچُو آو شہیٖد کرنہٕ۔ یہِ دپان، کینٛہہ چھُنہٕ پرواے، صحیح سلامت چھا جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ مسلمانوں، محبت کا عالم دیکھو آپ۔ چھُ ونُن سہل، ونُن سہل۔ مٲلِس ماجہِ چھِ کرٛیٚہن ماز آسان یہِ اولاد، کرٛیٚہن ماز۔ اور اَمہِ پتہٕ پکان، اَمہِ پتہٕ یِوان أمِس وننہٕ، "موجہِ، چون بوے آو شہیٖد کرنہٕ۔" یہِ دپان، "کینٛہہ چھُنہٕ پرواے، یہِ پران کلمہ کہِ صحیح سالم چھا جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔" اللہ اکبر۔ مسلمانو، تُہۍ وٕچھِو کلیج، تُہۍ وٕچھِو کلیج کیٛاہ چھِ۔ اور حفیظ جالندری صٲبن چھِ زبردست اتھ کٔرمٕژ تشریح۔ یۄس یہِ موج پکان ٲس، أمِس آیہِ ییٖتۍ یِم چیٖز وننہٕ۔ مگر تُہۍ وٕچھِو أمۍ سُنٛد ایٖمان کیٛاہ اوس۔ أمِس چھُ زبٲنہِ پٮ۪ٹھ کیٛاہ کہِ صحیح سالم چھُ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور أمۍ سُنٛد یُس زن وِجن اوس، یہِ کیٛاہ اوس؟ یہِ کٔمہِ وِجنن، کٔمۍ چیٖزن تھٲو یہِ استقامتس پٮ۪ٹھ؟ أمِس کِتھ پٲٹھۍ اوس یوٗتاہ زیادٕ زبردست ایٖمان؟ یوٗتاہ زیادٕ مضبوٗط ایٖمان کِتھ پٲٹھۍ اوس أمِس؟ حقیٖقتس اندر ٲس أمِس نظر ٲخرتس پٮ۪ٹھ۔ ہے، یپٲرۍ آو شہیٖد کرنہٕ، ہُپٲرۍ ووت جنتس۔ اگر یہِ اوس رۄبن، مےٚ دی رۄب جنت، بیٚیہِ کرو مُلاقات۔ اللہ اکبر۔ مسلمانو، مگر فکر کٕہٕنٛز ٲس؟ فکر ٲس پننِس دِل کِس قرار، چشمن ہٕنٛدِس شہجار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر، اللہ اکبر۔ گوٚو، تُہۍ وٕچھِو تربیت کیٛاہ ٲس اَمہِ ساتہٕ۔ تُہۍ وٕچھِو صحابہ کرام رضوان اللہ، یۄس صحابیہ، تُہۍ وٕچھِو صحابہ کرام رضوان اللہ علیہم اجمعینن ہُنٛد ایٖمان کیٛاہ اوس۔ اور أزِکۍ اِنسان ٹٹولے ہُنٛد ایٖمان، یِم زن ایٖمانٕکۍ کرٛایٹیریا تہٕ کسوٹی آیہِ بناونہٕ، أزیُک اِنسان دَپہِ، پھلٲنِس ٲس یہِ ہُہ پرٛابلِم تہٕ یہِ پرٛابلِم، پھلٲنۍ نعوذ باللہ گوٚو یہِ پتہٕ، تٔمۍ ترٛوو یہِ پتہٕ سورُے اِسلامٕے ایٖمانٕے، سُہ بنیوو نعوذ باللہ مُرتد۔ گوٚو سُہ کٔمِس اِلزام لگاوان تہِ؟ رۄبِ کایناتس۔ مسلمانو، خیال ٲسۍزیو تھاوان۔ أسۍ چھِ پانے فِکرِ تران کہِ رۄبِ کایناتن فرموو یِمن، "والسابقون الاولون من المہاجرین والانصار والذین اتبعوہم بإحسان رضی اللہ عنہم ورضوا عنہ۔" کہِ یِمن تمام، چاہے مہاجرین صحابہ، چاہے انصار صحابہ، چاہے بدرٕکۍ صحابہ، چاہے احدٕکۍ صحابہ، چاہے فتح مکہٕکۍ صحابہ، چاہے حدیبیہٕکۍ صحابہ، تمام صحابہ کرام رضوان اللہ علیہم اجمعینن چھُ اللہ رب العزت رٲضۍ گوٚمُت اور یِم یِمن احسن اندازس اندر، رٕتِس طریٖقس اندر، نیک نیت سان اِہنٛدِس نقشِ قدمس پٮ۪ٹھ پکن نا، تِمن تہِ چھُ رۄبِ کاینات رٲضۍ برابر قیامتس تام یِوان والٮ۪ن لُکن۔ مسلمانن چھِ گُزٲرِش یِوان کرنہٕ، تھوڑا یِیِو بۄن بۄن پہن، بۄن بۄن پہن۔ مسلمانو، یہِ کیٛازِ ووٚن مےٚ تۄہہِ دۄہرو یہِ؟ اَوٕ موٗجوٗب، تِکیٛازِ ییٚلہِ تُہۍ وٕچھِو نا، واریاہ چھِ اعتراض کران، ہے، تِمو کوٚر پتہٕ ہُہ، تِمو کوٚر پتہٕ یہِ جنگ، تَتہِ گٔے پتہٕ۔ مگر کِتابن منٛز اگر بہٕ ژےٚ وَنَے، تیٚلہِ کیٛاہ چھُ لیٖکھِتھ؟ ژٕ دَپَکھ، ژےٚ کیٛازِ وَنیٛاتھ؟ ژٕ گژھکھ حٲران، ژٕ کَرَکھ نہٕ بِلیٖوٕے۔ آ، کِتابن منٛز چھُ لیٖکھِتھ خبر کیٛاہ تہِ، خبر کیٛاہ تہِ چھُ کِتابن منٛز لیٖکھِتھ۔ پتہٕ ما گوٚو تَمیُک مطلب، پتہٕ وَنو أسۍ سُہ تہِ عوامس، پتہٕ وَنو ییٚتہِ۔ کِتابن منٛز چھُ تہِ لیٖکھِتھ، اکھ گوٚو کوٗر موج بیٚنہِ گٔے، سُہ گٔے دوٗر کی بات، تۄہہِ ہٮ۪کو نہٕ بہٕ ؤنِتھ، واللہ العظیٖم، تُہۍ کٔرِو نہٕ بِلیٖو۔ کِتابن منٛز چھُ خبر کیٛاہ تہِ آسان لیٖکھِتھ، مگر کسوٹی چھِنہ، معیار چھُنہ۔ معیار چھُ صحابہ کرام رضوان اللہ علیہم اجمعین۔ رۄب سُنٛد قرآن چھُ معیار، حدیث رسول صلی اللہ علیہ وسلم چھُ معیار۔ اور أسۍ چھِ سۄے کہاوت لاگٕنۍ کہِ ہیٚکیٛاہ ٲسِتھ، ییٚمِس زن رۄبِ کایناتس صفت چھُ عالم الغیب، تٔمِس چھُ فیوٗچرس مُتعلق تہِ تِتھَے پٲٹھۍ علم، یِتھ پٲٹھۍ زن حالس مُتعلق چھُ یا پاسٹس مُتعلق چھُ۔ رۄبن ہے گۄڈٕنیتھٕے بشارت دِژ یِمن، یِم چھِ سٲری جنتی، وکلا وعد اللہ الحسنیٰ، سورۃ الحدید، 10ہِم آیتِ مبارکہ۔ سارنٕے صحابہن کہِ رۄبس ٲس نہٕ نعوذ باللہ پَیی کہِ ہے جنگِ جمل گژھِ بٕتھِ، جنگِ صفین، رۄبس ٲس نہٕ یہِ پَیی، رۄبس ٲس بالکل پتہ۔ گوٚو رۄبن فرمو امہِ باوجوٗد تہِ بہٕ گوس یِمن سارنٕے رٲضۍ، یِم چھِ مےٚ رٲضۍ۔ اور بیٚیہِ کوٚر مےٚ جنتُک وعدٕ۔ اور بیٚیہِ کمیُک وعدٕ کوٚر مےٚ؟ گۄڈٕنیتھٕے یہِ مےٚ ووٚن، رۄب سٕنٛزِ بڑِ خوشنوٗدی ہُنٛد وعدٕ، یعنی رۄب گژھِ نہٕ یِمن زٕہٕے تہِ ناراض۔ دُنیاہس اندرٕے آیہِ یِمن یہِ بشارت دِنہٕ۔ گوٚو مسلمانو، أکِس بیٚیہِ سُنٛد گژھِ نہٕ بوزُن ہنٛگہٕ منٛگَے، وٕچھُن گژھِ، پانہٕ تہِ گژھِ مُطالعہ کرُن، علماء کرامن نِش گژھِ زانوی تلمُذ تہ کرُن۔ اور مسلمانو، گٔے کینٛہہ جنگ، گٔے کینٛہہ پانہٕ ؤنۍ اختلافات، تتھ اندر اوس آسان غٲرن ہُنٛد کردار، تِکیازِ صحابہن ہٕنٛز نیت آسہٕ درست۔ بیٚیہِ چھِ ہٮ۪کان گٔژھِتھ، اجتہادی خطا چھِ ہٮ۪کان گٔژھِتھ۔ یُس مجتہد آسہِ نا، صحابہ چھِ تمام مجتہد، صحابہ چھِ مجتہد۔ اگر مجتہدس کانٛہہ مسلہٕ گژھِ نا غلط، تہٕ تٔمِس چھُ تتھ غلطی پٮ۪ٹھ تہِ اکھ ثواب میلان، غلط مسلس پٮ۪ٹھ تہِ چھُ تٔمِس اکھ ثواب میلان۔ اور وۄنۍ ییٚلہِ ٹھیٖکھٕے گژھٮ۪س مسلہٕ، تیٚلہِ چھُس ڈبل ثواب۔ تِمن آو ونہٕ، تِم چھِ مجتہد۔ آ، ژٕ چھُکھ نہٕ، نہ چھُکھ مجتہدی، ژٕ چھُکھ نہٕ یِوان طالب علم تہِ۔ ژٕ چھُکھ دَپان فلٲنی کوٚر پَتہٕ ہُہ تہٕ فِستٲنی کوٚر پَتہٕ یہِ۔ گوٚوُے کَتھ کُن کوٚر نیران۔ ژٕ آس وٕچھان قرآنِ حکیٖمَن کیٛاہ ووٚن۔ نبی رحمت صلی اللہ علیہ وسلمو فرمو، صحیح بخاری کہِ حوالہٕ فرمو، "إن ابني هذا سيد وسيصلح الله به بين فئتين عظيمتين من المسلمين۔" فرمو کہِ میون یہِ لۄکٹہِ جگر، یُس زن مُسلمانن واریاہ بٔڑِس پیمانس اندر بجن دۄن جمٲژن، مُسلمان جمٲژن پانہٕ ؤنۍ رلایہِ، صلاح کرِ۔ تَمیُک مطلب کیٛاہ گوٚو؟ اختلاف گوٚو مُسلمان بجن دۄن جمٲژن۔ سُہ چھُ دَپان، نعوذ باللہ، اکھ ٲس، نعوذ باللہ، مُرتد گٔمٕژ، کٲفِر بنیمٕژ، تہٕ بیٛاکھ ٲس حقس پٮ۪ٹھ۔ رسول صلی اللہ علیہ وسلم فرمان، تِم ٲسۍ دۄنوَے حقس پٮ۪ٹھ۔ یِم آسہٕ مُسلمانن ہٕنٛز عظیٖم زٕ جماعت۔ یِمن رلایہِ سیدنا حسن رضی اللہ تعالیٰ عنہ۔ اور 40 ہجری اندر لگ بگ ییٚلہِ تُہۍ پٔرِو، 40 ہجری اندر گوٚو مُسلمانن اندر واریاہ زیادٕ صلاح۔ اور تتھ آو پتہٕ ناوٕے تھاونہٕ عام الجمعہ۔ یعنی امہِ دۄہ گٔے تمام مُسلمان جمع، تمام اختلافات گٔے دوٗر۔ وآخر دعوانا الحمد لله رب العالمين۔ أقول قولي هذا.